یہ جموں و کشمیر ہے، ایک ایسی جگہ جہاں قربانیاں بھی خاموش ہے اور محنت بھی بے نام۔ میانہِ خۄدایا، واے، واے۔ یہ 71,000 عارضی ملازمین جو 25 برس سے امیدوں، وعدوں اور دھوکوں کے درمیان جی رہے ہیں۔ ناانصافی نہیں چلے گی، نہیں چلے گی، نہیں چلے گی۔ سب سے بڑا ناانصافی نہیں چلے گی، نہیں چلے گی، نہیں چلے گی۔ یہ ان کی کہانی، خاموش درد کی کہانی۔ سال 1994 میں سرکار نے حکم نامہ 1994 کے F-26 کے تحت نئی سرکاری نوکریوں پر پابندی عائد کی، لیکن حقیقت یہ تھی کہ آبادی بڑھ رہی تھی، محکموں کا کام بڑھ رہا تھا اور ملازمین تیزی سے سبکدوش ہو رہے تھے۔ سرکار کے پاس ایک ہی حل بچا، عارضی ملازمین کی تعیناتی۔ پالیسی یہ تھی، 7 سال کام کرو، پھر مستقل ہو جاؤ گے۔ یہ وعدہ ہزاروں گھروں کی امید بنا، مگر آنے والے برسوں نے ثابت کیا کہ یہ صرف ایک وعدہ تھا جس کی کوئی منزل نہیں تھی۔ مےٚ حظ چھُ ناو اعجاز احمد شیخ، بسان چھُس بہٕ چنار باغ۔ بہٕ حظ چھُس SMC منٛز صفٲیی والا، ڈیلی ویجر چھُس بہٕ۔ اَسہِ چھِ 9,300 رۄپیہِ تنخواہ حظ۔ اورٕ چھِ أسۍ اَنان تنخواہ، اَسہِ چھُ پٮ۪وان سُہ گۄڈَے قرض دارَن حوالہٕ کَرُن۔ اَسہِ نہ حظ چھُنہٕ چَندَس منٛز رُکان کِہیٖنۍ، پانَس حظ چھُنہٕ بَچان کِہیٖنۍ اَسہِ۔ کہِ ٹیوٗشَن چھُ بَچَن ہیوٚن، سُہ تہِ چھُ پٮ۪وان پَکناوُن، سکوٗل چھُ پٮ۪وان پَکناوُن، بٮ۪مار دٲری گَرَس منٛز، سۄ تہِ چھِ پٮ۪وان پَکناوٕنۍ، ہر کانٛہہ چیٖز چھُ پٮ۪وان پَکناوُن یِمنٕے 9,300 پٮ۪ٹھ۔ واریاہ ڈیلی ویجر چھِ اَسہِ تِم تہِ، یِم بِچارٕ ڈیلی ویجی گُزرے، اَڑٮ۪ن گوٚو ایٚکسِڈنٛٹ، کیٛازِکہِ صُبحٲے ٲسۍ نیران سُلے، تِمن ہٕنٛدٮ۪ن عیالن ووت نہٕ کِہیٖنۍ، واتہِ کیٛاہ، تِم چھِ بِچٲرۍ ڈیلی ویجر۔ اگر پٔرمِننٹ آسہِ ہا، SRO بَنہِ ہا، مگر ڈیلی ویجرس کیٛاہ بَنہِ؟ کانٛہہ اِنسِڈنٛٹ اگر گژھِ، مطلب ایٚکسِڈنٛٹ گوٚو یا لوٚگ کٲنٛسہِ، تہٕ افسر چھُ یِوان، تِتھسٕے ٹایمَس چھُ یِوان یُس ٹایمَس ہاسپِٹل آسہِ۔ تَمہِ پَتہٕ نہ حظ چھُنہٕ وٕچھان أسۍ کٲنٛسہِ افسرَس پَتہٕ۔ تَمہِ پَتہٕ نہ حظ چھُنہٕ یِوان کٕہٕنۍ، خۄدایَس بعد چھُنہٕ یِوان پَتہٕ کٕہٕنۍ۔ پَتہٕ موٗد تہٕ پَتہٕ کُس کٔمِس؟ ڈیلی ویجرَس حظ چھُنہٕ کٕہٕنۍ۔ واریاہ بٮ۪مارِ لارے ییٚمہِ مُنسپلٹی کامہِ سۭتۍ تہِ، واریاہ بٮ۪مارِ لارے۔ کیٛازِکہِ گنٛدگی چھِ تیٖژ، صُبحٲے أسۍ وَٹان چھِ، زانو أسی أسۍ کوٗتاہ بَلاے چھِ صُبحٲے وَٹان حظ۔ وٕنہِ چھِ گژھٕ بہٕ دُکاندارَس، دَپَس، مےٚ حظ چھُ وۄنۍ ضوٚرَتھ بیٚیہِ تہِ۔ ژٕ وَن گۄڈٕ مۄکلاو سا پٔتِم ہَن۔ گۄڈٕ ییٚلہِ ژٕ پٔتِم مۄکلاوَکھ، تیٚلے دِمَے برونٛٹھ کُنَتھ بیٚیہِ وۄزُم ژےٚ بہٕ۔ مگر ییٚلہِ نہٕ مےٚ پٔتِم درٛاوٕے تنخواہ، تٔمِس چھُس وَنان بہٕ، وٕنہِ حظ چھُ نیرنَے۔ سُہ چھُ وَنان، ییٚلہِ باقیَن درٛاو، تۄہہِ کیٛازِ چھُ نیرنَے؟ ییٚلہِ سارنٕے مُلٲزِمَنَے درٛاو، تۄہہِ کیٛازِ چھُ نیرنَے؟ میٛٲنۍ گُزٲرِش چھِ، اَسہِ گٔژھ کَرٕنۍ پٔرمِننٹ۔ اَسہِ حظ چھُنہٕ یِمَن 9,300 نیران کِہیٖنۍ حظ۔ مےٚ چھُ ناو مُشتاق احمد ڈار۔ بہٕ حظ اوسُس تِمن دۄہن انہورٕے، یُتھُے بہٕ یَتھ ڈِپارٹمنٹَس منٛز لوٚگُس۔ یِمن 25 ؤرین حظ چھِ اَسہِ آتھوارِ تام ڈیوٹی پٮ۪وان دِنۍ۔ راتھ دۄہ چھِ أسۍ کٲم کران حظ، راتَس تہِ کٲم کران، دۄہَس تہِ کران کٲم۔ مےٚ چھِ خانٛدارِنۍ وَنان، اگر پتہ آسہِ ہے مےٚ ژٕ چھُکھ ڈیلی ویجر، بہٕ نہ حظ کرٕ ہا نہٕ تۄہہِ سۭتۍ نِکاح تہِ کِہیٖنۍ نہٕ۔ یِتھۍ حالات حظ کٔرۍ اَسہِ 25 ؤرین منٛز یِمو گورمنٹو۔ أسۍ حظ چھِ وٕنکیٚس تمام چھِ أسۍ وَنان کالہٕ، پگاہ کرو، صُبحَس کرو، کران حظ چھُنہٕ کٕہٕنۍ۔ پانَس کٔرۍ یِمو اوترٕ 3-3 لَچھ تنخواہ۔ اَسہِ غریٖبَن 9,000 کیٛاہ نیرِ؟ مےٚ ؤنۍ تو خۄدارا، مےٚ کِتھ کٔنۍ پَکَن تِم پانٛژھ بٲژ 9,000 پٮ۪ٹھ؟ مےٚ نہ حظ چھُنہٕ پانَس گَرَس منٛز باتھ روٗم، یَتھ بہٕ ہُہ لاگہٕ ہا، ییٚمہِ سۭتۍ وُشنان چھُ آب۔ یوٗت چھِ أسۍ فرٛسٹریشن آمٕژ، أسۍ چھِ وَنان، أسۍ کیٛاہ کَرو؟ بہٕ چھُس دَپان، بہٕ دِمہٕ نہٕ میٖٹر لاگنہٕ کِہیٖنۍ، کیٛازِکہِ مےٚ چھُنہٕ باتھ روٗمٕے۔ ییٖتیٛاہ غریٖب چھِ اَسہِ، مےٚ چھِ بَچہِ پَران، بہٕ کیٛاہ پَرناوَکھ؟ بہٕ حظ چھُس تیوٗت پریشان وٕنکیٚنَس، بہٕ چھُس دَپان بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ بہٕ چھُس وۄنۍ رِکویسٹ کَران وٕنکیٚن کِس گورمٮ۪نٛٹَس، تمامَن گورنرَس تہِ، مہربٲنی کٔرِتھ اَسہِ غریٖبَن کُن وٕچھتو، اَسہِ پٮ۪ٹھ کٔرۍتو اِنصاف، خۄدا را کٔرۍتو اَسہِ پٮ۪ٹھ اِنصاف، اَسہِ غریٖبَن پٮ۪ٹھ۔ مےٚ چھُ ناو شبیٖر احمد، بہٕ چھُس روزان ڈانٛگر پوٗرہ۔ مےٚ وٲتۍ 15 ؤری حظ یَتھ ڈِپارٹمنٹَس منٛز۔ أسۍ چھِ صُبحٲے نیران حظ 7 بجے، منٛزٕ شامَس چھِ یِوان، اَتھ چھُنہٕ ٹایمٕے آسان کٔژِ بجہِ یِمو واپَس۔ اَسہِ حظ چھِ 9000 رۄپیہِ تَنخواہ، تَتھ چھُنہٕ حظ یِوٲنی آز کینٛہہ۔ اگر حظ خۄدا رٔچھِنۍ اَسہِ بَچہِ یا مَدَر یا مِسِز بٮ۪مار گژھِ یا پانہٕ بٮ۪مار گژھو، أسۍ چھِ ہٮ۪وان وۄزُم کٲنٛسہِ پونٛسہٕ حظ۔ مگر وقتَس پٮ۪ٹھ چھِنہٕ ہٮ۪کان أسۍ تٔمِس بُتھ تہِ ہٲوِتھ کِہیٖنۍ، ییٚلہِ نہٕ وقتَس پٮ۪ٹھ پونٛسَے اوس۔ أسۍ حظ چھِ زُو جان ژَٹان پَنُن۔ تُہۍ وٕچھِو، تیٖژاہ نہ حظ چھِنہٕ پٔرمِٹ کَران کانٛہہ، یوٗتاہ ڈیلی ویج چھُ پَنُن پان ژَٹان حظ۔ اَتہِ نہ حظ چھُنہٕ کِہیٖنۍ چھِنہٕ اَسہِ خٲطرٕ یہِ گژھان کینٛہہ، سُہ مُروَتہ۔ نہ سا اگرے خۄدا رٔچھِنۍ یہِ گُزریو یا یِہِنٛدٮ۪ن بَچَن روزِ کینٛہہ، کینٛہہ روزگار روزٮ۪کھ چَلٮ۪کھ، نہ حظ کِہیٖنۍ نہ حظ چھِنہٕ اَسہِ خٲطرٕ سۄ فیسلٹی کِہیٖنۍ حظ۔ بہٕ حظ چھُس کَران گورمٮ۪نٛٹَس اپیٖل کہِ اَسہِ خٲطرٕ کٔرِو وۄنۍ کہِ اَسہِ ووت یوٗتاہ ٹایم حظ، سانہِ خٲطرٕ کٔرِو کینٛہہ، نَتہٕ حظ چھِ أسۍ خودکشی کَرنہٕ خٲطرٕ گژھان مجبوٗر۔ मेरा नाम विक्रमजीत सिंह है। मैं त्राल का रहने वाला हूँ। मैं 2010 में अपॉइंट हुआ हूँ JKSRTC as consolidated driver. 10,500 रुपया तनख्वाह है, 24 घंटे स्टैंड बाय रहते हैं। ड्यूटी अपनी तलवार की धार पे चलते हैं, कहीं कोताही नहीं बरतते हम। रात दिन काम करते हैं, अपनी ड्यूटी परफेक्ट करते हैं। बच्चों की फीस है, बच्चों की पढ़ाई है, इसमें कोई इतना गुजारा नहीं होता है, क्या करेंगे हम? तो सरकार से यही गुजारिश है कि कोई हमारा रेगुलराइजेशन का हो जाए तो वो आपकी मेहरबानी होगी। मेरा नाम रॉबर्ट चोपड़ा है। तो कल्चर एकेडमी में लगे हुए मुझे अब 20 साल हो गए हैं लगे हुए। 2006 से मैं लगा हूँ और मेहनत कर रहे हैं हम। और भी मेरे भाई बहन जो कई सालों से डिपार्टमेंटों में मेहनत कर रहे हैं और कई सालों से हमें पे जो है बराबर पे नहीं मिलती है। इस छोटी सी पे में हमारा गुजारा नहीं होता है। हम बाल बच्चों को कैसे पढ़ाएंगे? हमारा कोई फ्यूचर नहीं है, हमारे बाल बच्चों का क्या फ्यूचर बनेगा? तो मेरी गुजारिश है कि हमें जल्द से जल्द परमानेंट किया जाए और हमें भी थोड़ी अच्छी सी पे मिले कि हमारा भी गुजारा हो सके। بہٕ چھَس پرویز صٲبٕنۍ مِسِز۔ یُس پرویز صٲب واٹر ؤرکس منٛز اوس ڈیلی ویج، 25 ؤری حظ گٔے تٔمِس سٔروِس کران۔ سُہ حظ اوس گرِ، تٔمِس تھوڑا کَلہٕ دود کَمٕے، تٔمِس حظ ووٚن مےٚ، "مہ گٔژھِو آز ڈیوٹی۔" دوٚپُن، "نہ، پرٛایم منسٹرس چھُ یُن، مےٚ چھُ ڈیوٹی واتُن ضروٗری۔" تہٕ تٔمۍ حظ چیوٚو چاے کپ تہٕ درٛاو حظ ڈیوٹی۔ ڈیوٹی دورانٕے دِژ تٔمۍ دۄہس ڈیوٹی تہٕ تٔتھۍ منٛز حظ گوٚو تٔمِس برٛین ہیمریج، گوٚو تٔمۍ سُنٛد موت۔ پتہٕ حظ وُچھ نہٕ مےٚ کٕہٕنۍ، مےٚ نہٕ حظ کوٚر نہٕ سرکارن کانٛہہ مدتھٕے کِہیٖنۍ۔ تِمو ووٚن نہٕ، ییٚمۍ کھیوٚوا نہ کھیوٚوا، تَلہٕ أمِس بچہِ چھُ، أمۍ کھیوٚوا نہ کھیوٚوا۔ بہٕ دِمہٕ نہٕ أمۍ سُنٛد گرٕ نظر، بہٕ وٕچھٕ أمۍ سٕنٛز حالات گرِچ۔ مےٚ نہٕ حظ آو نہٕ خۄدایس بس کٕہٕنۍ نہٕ۔ کٲنٛسہِ ہیوٚت نہٕ مےٚ ناو۔ 25 ؤری گٔے تٔمِس ڈیوٹی دِوان۔ مےٚ چھُ پٮ۪ٹھٕ آسمان تہٕ تَلہٕ چھُم زٔمیٖن۔ بہٕ حظ گٔیَس دفتر پتہٕ دفتر، تَتہِ ووٚنُکھ، "اَتھ اَندِ نہٕ کِہیٖنۍ، یہِ چھُ ڈیلی ویج، اَتھ کیٛاہ کَرو؟ ڈیلی ویجَس چھُنہٕ بَنان کِہیٖنۍ نہٕ۔" بہٕ نہٕ حظ گٔیَس نہٕ پَتہٕ، گۄڈٕ پھیٖرَس تھٔچِس، پَتہٕ گٔیَس نہٕ کُنُے، کِراے تہِ ٲسٕم نہٕ آسان کِہیٖنۍ۔ مےٚ ٲس نہٕ پونٛسَے آسان، بہٕ ٲسٕس نہٕ ییٚمہِ ساتہٕ پَتہٕ کِہیٖنۍ۔ مےٚ چھُ بَچَس تہِ ڈیمیج لِوَر، تٔمِس چھےٚ لِوَر پرٛابلِم، مگر مےٚ ہیوٚک نہٕ سرکارَن کانٛہہ مدد کٔرِتھ۔ ژٕ چھُکھ نا مدد کرن وول، میانہِ خۄدایو۔ بہٕ حظ چھَس کران عمر صٲبَس گُزٲرِش، LG صٲبَس گُزٲرِش، أمِس حظ چھِ مےٚ 3-4 ؤری بنٛد۔ تنخواہ ترٛٲیِو حظ مےٚ جلد سے جلد، کیٛازِکہِ مےٚ ہیٚژے اوترٕ خۄدکٔشی کَرٕنۍ۔ ییٚلہِ نہٕ مےٚ سہارٕ چھُ، مےٚ چھُ بَچَس تہِ لِوَر ڈیمیج۔ نِمَن نیٚچوٗ، أسۍ ژھٕنو، أسۍ کَرو رٲژ، وَسو آبَس منٛز دۄنوَے موج پوٚتُر۔ بہٕ چھُس فاروق احمد متو، الیکٹریکل ایمپلایز یونینُک سپوکس پرسن۔ صُبحس چھُ ڈیلی ویج وۄتھان بِچور، نیران ڈیوٹی خٲطرٕ۔ پَیی چھَنہٕ تٔمِس آسان شامَس یِما بہٕ واپَس، نہ یِما واپَس۔ واریاہ لٔڑکہٕ چھِ اَسہِ تِم تہِ یِم صُبحس درٛاے، یا ترٛٲو تِمو بِچارو نٔر ہسپتالَس منٛز، یا ترٛٲوُکھ زنٛگ، یا ترٛٲوُکھ پَنُن پان قبرِستانَس منٛز۔ واریاہ لٔڑکہٕ چھِ تِم۔ یِہِنٛدٮ۪ن بَچَن تہِ چھِ پَتہٕ اثرات گژھان۔ کیٛازِ ییٚلہِ نہٕ أکِس بَچَس وَنو کہِ چون مول چھُ وُنہِ ڈیلی ویجی، یہِ چھُ وُنہِ، أمِس چھُنہٕ وُنہِ 9000 تنخواہ، ہُتہِ چھُ آسان، یُس أمِس بَچہِ چھُ آسان بیچ میٹ پَنٕنۍ، تٔمِس چھِ آسان 9000، 7000، 5000 بِچٲرِس پانَس لَگان تٔمِس بَچَس۔ سُہ چھُ دَپان، یِمَن 9000 منٛز کیٛاہ کَرو؟ ہمارے مزدوروں کے ساتھ، ڈیلی ویجرز، کیجول لیبرز جو مختلف ڈپارٹمنٹس میں کام کرنے والے جموں کشمیر میں ہیں، ان کا حق ہے یہ ریگولرائزیشن کا، ان کا حق ہے کہ ہمیں ہماری ویجز کو بڑھایا جائے۔ یہ لوگ بڑے غریب لوگ ہیں، بہت ہی جو غریب سے غریب لوگ ہیں، طبقے سے یہ بلانگ کرتے ہیں، اور جو PHE ہو، اریگیشن ہو، پاور ڈیولپمنٹ ہو، ہیلتھ ہو، ایجوکیشن، یہی چلاتے ہیں۔ جو ڈیلی ویجرز یا باقی عارضی ملازمین ہیں، ان کی جو بات ہے، ان کی جو انصاف کی پکار ہے، وہ جینوئن ہے۔ سرکار کو ان سے بات کرنی چاہیے۔ آپ نے بے شک کمیٹی بنائی ہے اور کمیٹی کی رپورٹ 6 مہینے کے اندر آئے گی، لیکن بات کرنے سے آپ کو کیا جاتا ہے؟ ان تمام ڈیلی ویجروں سے گزارش کرتا ہوں کہ ہم نے کمیٹی بٹھائی ہے۔ کمیٹی جناب چیف سیکرٹری صاحب کی نگرانی میں، اس میں تمام سینئر افسر ہیں۔ میں ان تمام ڈیلی ویجر جو ہڑتال پہ بیٹھے ہوئے ہیں، ان سے گزارش کرتا ہوں کہ مہربانی کر کے ہڑتال توڑ کے اٹھیں۔ جیسے ہی کمیٹی کا کام شروع ہو جاتا ہے، وہ چیف سیکرٹری صاحب اور باقی افسروں کے ساتھ مل کے اپنی ڈیمانڈز ان کے سامنے رکھیں، ان کے ڈیمانڈز پہ غور کر کے جو کمیٹی کی ریکمنڈیشن ہوگی، گورنمنٹ اس پہ کام کرے گی۔ یہ جو یہاں پہ 61,000 ٹیمپریری ملازمین کا مسئلہ ہے، یہ ایک ہیومن ایشو بن گیا ہے۔ یہاں پہ یہ بنیادی حقوق کا مسئلہ بن گیا ہے، کیونکہ آپ اندازہ کیجئے کہ جب ایک ملازم پچھلے 20-25 سالوں سے دن رات عوامی خدمت میں ہے، سرکار کے جو پروگرام اینڈ پالیسیز ہے اس کو ایگزیکیوٹ کر رہا ہے، اور اس کی تنخواہ آپ 6000، 7000، 8000، 9000 تک دے رہے ہو۔ آپ اندازہ کیجئے کہ اس کی زندگی، اس کے بچوں کی زندگی، اس کے بزرگ جو اس کے گھروں میں ہیں، ان کی زندگی کیسی اجیرن بنی ہوئی ہے۔ آج کے ڈیلی ویجر کا مسئلہ خالی ریگولرائزیشن کا مسئلہ نہیں ہے، یہ ان خاندانوں کا مسئلہ ہے جنہوں نے قربانیاں دی ہیں سرکار کے لیے، جنہوں نے قربانیاں دی ہیں عوام کے لیے۔ جو آپ لاشیں دیکھی ہیں آپ نے تاروں پہ لٹکتے ہوئے، ہم نے ان لوگوں کو دیکھا ہے جو جنگلوں میں لوگوں تک پانی پہنچانے کے لیے دن رات برف میں، سردی میں، گرمی میں اپنے فرائض انجام دے رہے ہیں۔ ہم نے دیکھا ہے کہ لوگوں کو بجلی دینے کے لیے تاروں پہ لٹکتے ہوئے مر گئے، شہید ہو گئے وہ اپنے ان ٹرانسفارمر کی مرمت کرتے ہوئے۔ آج کے اس دور میں جب ہم دیکھتے ہیں کہ محکمہ جات میں تقریباً 75% جو ریگولر ایمپلائز ہیں وہ ریٹائر ہو چکے ہیں، اور یہ ٹیمپریری ملازم جو ہے یہ اس وقت سرکار کو چلا رہا ہے، ان کی پالیسیز کو چلا رہا ہے، ان کے پروگراموں کو چلا رہا ہے، اور خود وہ کس کسمپرسی کی حالت میں ہے۔ ان کو کہا گیا تھا کہ 7 سال کے بعد آپ کو ریگولر کریں گے، لیکن آج 20-25 سال گزرنے کے بعد آج بھی وہ در در کی ٹھوکریں کھا رہے ہیں، سڑکوں پہ نکلے ہیں، احتجاج کر رہے ہیں، ان کے بچے اپنی کتابیں جلا رہے ہیں، ان کے ماں باپ سسک سسک کر مر گئے ہیں۔ ایک وقت یہاں ایسا بھی گزرا ہے جب یہاں کے بیوروکریسی، یہاں کے لیڈرشپ کشمیر چھوڑ کے چلے گئے تھے۔ اس وقت یہ ڈیلی ویجر، یہ کنسالیڈیٹڈ، یہ لینڈ اونرز، یہ کیجول لیبرز، یہ سیزنلز، انہوں نے سرکار کو چلایا ہے۔ سرکار کو دیکھنا ہوگا کہ انسانی ہمدردی کی بنیاد پہ، اصول کی بنیاد پہ، اور ٹیکنیکلی بھی یہ ڈیو ہے فار ریگولرائزیشن۔ تو ہم یہ کہنا چاہتے ہیں کہ سرکار اس مسئلے کو ایک انسانی مسئلے کی صورت میں دیکھے اور ان کی قربانی کو یاد کرے اور اپنے وعدے کا لحاظ رکھتے ہوئے ان کو ریگولرائز کرے، ورنہ اس کے نتیجے میں جو بھی جدوجہد ہوگی، اس کی جو ذمہ داری وہ سرکار پر عائد ہوگی۔ اطلاعات کے مطابق جو پالیسی اس وقت سوشل میڈیا پر اور سیکریٹریٹ کے اندر اور باہر جس پہ چرچا ہو رہی ہے، سرکولیٹ ہو رہی ہے، اس سے تو ہمارے عارضی ملازمین کو راحت تو مل سکتی ہے، لیکن جو ہمارا دیرینہ اور جائز تسلیم شدہ مطالبہ ہے ریگولرائزیشن کا، وہ حل نہیں ہوتا ہے۔ ہمارا سیدھا اور صاف مطالبہ ہے ریگولرائزیشن، وہ ریگولرائزیشن جو آپ اس وقت، جو ہمارے فورتھ کلاس ایمپلائی جو مراعات لے رہے ہیں، وہی مراعات یہاں کے عارضی ملازمین کو دیے جائے، جس نے 25 اور 30 برس یہاں کے عوام اور سرکار کی خدمت میں دیے ہیں۔ سرکار نے ہمارے جو تحفظات ہیں، خدشات ہیں، وہ دور کیے بغیر ہی وہ ایک چرچا کی ہے کابینہ نے۔ تو ہم چاہتے ہیں کہ جو ہمارے تحفظات ہیں، ان کو دور کیا جائے، اس کے بعد پالیسی سامنے لائی جائے۔ سرکار تو اسی لیے بنتی ہے کہ وہ مشکلات کو آسانیوں میں تبدیل کرے، لیکن اگر آپ پالیسی سامنے لاتے ہو اور اس پالیسی سے ہمارا معاملہ حل نہیں ہوتا ہے، نہ تو آپ کو فائدہ ملے گا، نہ تو یہاں کے ملازمین کو معاملہ حل ہو جاتا ہے، وہ بھی ناخوش، اور آپ کا جو مقصد ہے وہ بھی پورا نہیں ہو جاتا ہے۔ سرکار سے ہماری گزارش کہ پالیسی کو سامنے لانے سے پہلے جو ہمارے خدشات ہیں ان کو دور کیا جائے۔ ہمارے جو بھائی ہیں دوران ڈیوٹی جو شہید ہو گئے ہیں، فوت ہو گئے ہیں، ان کے افرادِ خانہ کے ساتھ انصاف کیا جائے۔ اگر سرکار ایسا کرتی ہے تو ٹھیک، اگر سرکار ایسا نہیں کرتی ہے تو ملازمین کو سوچنا پڑے گا، ملازمین اس بار پر اس پر بیٹھیں گے۔ اگر ایسا نہیں کیا جاتا ہے تو ہمارے پاس جدوجہد کرنے کے سوا سڑکوں کا رخ کرنے کے سوا کوئی چارہ ہے نہیں، کیونکہ یہ ہمارا آئینی اور جمہوری حق ہے، جس کو دنیا کی کوئی طاقت ہم سے چھین نہیں سکتی ہے، اس سے ہمیں کوئی محروم نہیں کر سکتی ہے۔ ہاتھ پاؤں یہ بتاتے ہیں کہ مزدور ہوں میں، اور ملبوس بھی کہتا ہے کہ مجبور ہوں میں۔ فخر کرتا ہوں، کھاتا ہوں فقط رزقِ حلال، اپنے اس وصفِ قلندر پہ تو مغرور ہوں میں۔ بات سنتا نہیں میری کوئی ایوانوں میں، سب کے منشور میں گو صاحبِ منشور ہوں میں۔ اپنے بچوں کو بچا سکتا نہیں فاقوں سے، ان کی تعلیم دلانے سے بھی معذور ہوں میں۔ پیٹ بھر دیتا ہے حاکم میرا تقریروں سے، اس کے اس طفلِ تسلی پہ تو رنجور ہوں۔